اَسہِ سۭتۍ جُڑے حیات النبی صوفیہ موٗمٮ۪نٛٹٕکۍ چیئرمین ظفر احمد بٹ صٲب۔ یِم تہِ ترٛاوَن روشنی یَتھ حضرت نیامہٕ صٲب علیہ رحمہ سٕنٛدِس عُرسہِ مُبارکَس منٛز۔ نحمده وصلي على رسوله الكريم، أما بعد۔ گۄڈٕنِچ کَتھ چھِ، بہٕ چھُس ییٚتہِ چہِ سارے انتظامیہ کمیٹی، خاص کر فاروق احمد پنجابی صٲب، یِم زَن ییٚمہِ کمیٹی ہٕنٛدۍ چیئرپرسن چھِ، یوٗتاہ سختی یَتھ گرمَس منٛز، ییٖژاہ سختی تُلٕنۍ، پَتہٕ یہِ پروگرام آرگنایز کَرُن، یہِ چھِ یِہٕنٛدِ خٲطرٕ شابٲشی ہٕنٛز کَتھ۔ مےٚ ناچیزَس چھِ ویسے زانان حض حیات النبی صوفیہ موٗمٮ۪نٛٹ کشمیر کہِ طرفہٕ چھُس بہٕ اَکھ ادنیٰ تُہُنٛد اَکھ غۄلام اَکھ تۄہہِ برونٛٹھ کَنہِ۔ یُس یہِ أزیُک نیامہٕ صٲبُن یومِ وصال یِوان چھُ ییٚتہِ مَناونہٕ بَجہِ ییٚژِ تہٕ پَژھِ سان، یہِ چھِ أکِس کٲشرِس قومَس بَڑٕ مُبارک کہِ تصوُفَس یُس چھُ، تصوُف ہیوٚتُن کٔشیٖرِ منٛز اُکُن بیٚیہِ واپَس۔ یہِ اوس bound, bound in the sense کہِ اَتھ پٮ۪ٹھ ٲسۍ واریاہَن عناصرَن ہٕنٛز، تِمَن ہٕنٛز نظر زِ یِم نہٕ یہِ کَرنہٕ ٲسۍ دِوان کینٛہہ۔ مےٚ ووٚن راتھ تہِ یہِ کَتھ زِ سۄچھ کرٛال صٲبنہِ رحمتہ اللہ علیہ سٕنٛدِس آستانَس منٛز کہِ تَتِچ خستہٕ حٲلی وٕچھِتھ ووٚن مےٚ زِ کہِ تُہۍ وٕچھِو تَتِچ حالات کیٛاہ ٲس کہِ ساوُتھ کشمیٖرَس منٛز کوٚرُکھ کولیپس تصوُف۔ مگر شُکُر خۄدایَس کُن، یِم سٲنۍ اہلِ دِل چھِ، اہلِ تصوُف چھِ، یِم چھِ جان باز اور جان بٲزی چھِ یِہٕنٛز پیشہٕ اَکھ۔ یِم چھِ تصوُف خٲطرٕ کینٛہہ تہِ کرنہٕ خٲطرٕ تیار۔ انشاء اللہ الرحمن، یِتھ پروگرام یُس زَن آز نیامہٕ صٲبُن یُس یہِ پَرُس سپدیو، تَمہِ کھۄتہٕ زیادٕ سپدِ آز۔ نَوِ ؤری آسہِ انشاء اللہ الرحمن زیادٕ زیادٕ۔ مگر اَتھ منٛز چھِ صرف اَکٲے کٲوِش کَرٕنۍ اَسہِ، خاص کر اَسہِ، کہِ تصوُفَس پٮ۪ٹھ چھِنہٕ اَسہِ اوٚنٛگُج دِنۍ تُلنہٕ کینٛہہ۔ اوٚنٛگُج وۄتھِ تیٚلہِ، ییٚلہِ تصوُفَس منٛز ایٚکٹِوِٹیٖز غلط گژھن۔ تصوُف چھُ بیسِکلی توحیٖد۔ یہِ چھُ توحیٖد رسالت، توحیٖد محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَتھ چھِ یِوان غلط طریٖقو استعمال کرنہٕ۔ لُکھ چھِ وَنان، ہے، تصوُف ہسا، یِم ہسا چھِ ہُہ، یہِ ہسا چھُ۔ بیسِکلی اگر أسۍ نیامہٕ صٲبنِس أکِس کلامَس کُن دھیان تھاوو، چھُنہ نیامہٕ بیگانہٕ کانٛہہ، گرے سارنٕے پَنُن بادشاہ۔ مۄختصرن کَتھ چھِ یِژٕے، یِم میٲنۍ وٕچھن وٲلۍ آسن، یِم بوزن وٲلۍ آسن، یِمن تَرِ میٲنۍ یہِ کَتھ فِکرِ، چھُنہ نیامو بیگانہٕ کانٛہہ، گرے پننہِ ساتن بادشاہ۔ یُس أنٛدرٕ چھُ بٔسِتھ، بیسِکلی چھِ تحقیٖق أمۍ سٕنٛز۔ اور اَمہِ تحقیٖق پَتہٕ چھُ اَتھ منٛز تہِ چھِ زٕ چیٖز، اَکھ چھُ اَمار تہٕ بیٛاکھ چھُ یَتھ أسۍ وَنان چھِ أسۍ لطیٖف، بیٚیِس سایڈٕ چھُ کثیٖف۔ یِمَن کثیٖفَس تہٕ لطیٖفَس درمیان چھُ تیٖتِس کالَس جنگ جٲری، ییٖتِس کالَس یہِ کاینات چھےٚ، اور ییٖتِس کالَس نہٕ یہِ قال و بلیٰ کَرِ، ییٖتِس کالَس نہٕ یہِ قال و بلیٰ گژھِ، تیٖتِس کالَس چھِ یِم تفرقات چالو۔ اور یِم غلط عناصر چھِ، یِم اَژَن اَسے منٛز، اَسے منٛز کَرَن یِم استعمال، یِم کَرَن اَسے استعمال اور پروجیکٹ کَرَن بیٚیہِ کُنہِ چیٖزَس۔ مگر نیامہٕ صٲبٕنۍ یۄس کَتھ چھِ، یہِ اوس اَکھ فخرُک، اَکھ سُہ تاج، اَکھ سُہ بُنماتھ، ییٚمۍ پٔزۍ پٲٹھۍ راہِ نبی یِژھِ یِژھِ رَژھِ رَژھِ وٮ۪ژھنو۔ یعنی کہِ اَکھ کَتھ اَکھ چھِ مےٚ، بیٛاکھ اَکھ مِصرا اَکھ مےٚ پیوٚو یِمَن یاد، حال وَن حال کیٛاہ ماجہِ ییٚلہِ زا گوٚو، ژےٚ نہٕ یاد روٗدُے نہٕ کینٛہہ۔ مگر کس حال کی بات کر رہا ہے نیام صاحب؟ فرسٹ آف آل ہمیں اس چیز کو سمجھنا ہے نا، یہِ کَمہِ حالٕچ کَتھ چھُ کَران؟ یہِ چھُنہٕ ہُمہِ حالٕچ کَران، یُس ماجہِ زاکھ، ییٚمِس ماجہِ حال وَن حال کیٛاہ، یہِ کٔمِس زاو۔ اور اس کے بعد تصوف میں سب سے بڑی اہمیت یہ چیز ہے کہ حال پیدا ہو۔ اور یُس حال چھُ، سُے چھُ الفقر فقری والفقر منی۔ اور ییٚمہِ حالہٕ سۭتۍ تَرِ اَسہِ پَنُن مال فِکرِ، اَسہِ نِش کُس مال چھُ۔ ادروایز ہم کس چیز کو ہم دیکھتے ہیں، نیام صٲبَن کیٛاہ ووٚن؟ اگر أسۍ نیام صٲبنِس أکِس غزلَس ریسرچ کَرو، مےٚ چھُ باسان کہِ تَتھ خٲطرٕ چھِ اَکھ عمر تہِ۔ یعنی کہِ یِہُنٛد اَکھ بیٛاکھ مِصرا اَکھ گوٚو، یُسُے وانٛگٕج تہٕ سُے چھُ خاندار۔ مگر یہِ وانٛگٕج کُس چھُ تہٕ خاندار کُس چھُ؟ سمجھنا ہے نا، تصوف کے بندوں کو یہ سمجھنا ہے۔ تصوف میں مرشد سے یہ بات آپ کہہ دو، یہِ ؤنِو تٔمِس کہِ یُس یہِ وانٛگٕج چھُ، یہِ کُس چھُ؟ یُس یہِ خاندار چھُ، یہِ کُس چھُ؟ بٹ یہ کامل کے بغیر آپ کو کوئی بول نہیں سکتا ہے۔ اَتھ خٲطرٕ چھُ زِندٕ پانے گۄڈٕ مَرُن، پننِس وجوٗدس چھُ گۄڈٕ پوس والُن، یِم ناٹہٕ چھِ ژھٕننہِ وٲلِتھ۔ اَمہِ پتہٕ چھُ سر خم کرُن تٔمِس کٲمِلس برونٛٹھ کنہِ، یُس راہِ نبیِچ کتھ اَسہِ وَنہِ۔ اور راہِ نبی چھُ سۄ وَتھ، یۄس نبیو تُج اور کۭژاہ سختی تُجکھ۔ یِم چیٖز نیام صٲب چھِ ییٚتٮ۪تھ وٕنکیٚس، یِہُنٛد یُس طٲلب اوس شمس فقیٖر، یِمو کۭژاہ تُج پننہِ وقتہٕ سختی، مگر کرن وٲلۍ سختی، یِمن سخت کرن وٲلۍ کٕم ٲسۍ؟ وہ بھی ہم میں بھی تھے نا، تِم تہِ ٲسۍ اَسے منٛز۔ مگر معاملہٕ چھُ اکھ چیٖز کہِ یُس نیامہٕ صٲبُن مُقام چھُ، نیامہٕ صٲبُن مُقام چھُ بُنماتَس منٛز ساروی کھۄتہٕ تھوٚد، اور اَمہِ ہیوٚر تھزر اگر أسۍ ژھانٛڈو، مےٚ چھُنہٕ باسان کہِ نیامہٕ صٲبَس وغٲر ہیٚکہِ بیٚیہِ کانٛہہ۔ کیٛازِ نیامہٕ صٲبٕے یوت چھُ سُہ بُنمات، یا شمس صٲب چھِ، یِم أمۍ سٕنٛزِ لاینہِ ٲسِتھ، یِمو ذِکِر کٔر ترٛٮ۪ن آبَن ہٕنٛز۔ یِمو ذِکِر کٔر ترٛٮ۪ن آبَن ہٕنٛز۔ مےٚ سے عاشق یِم عشقِ تصوف آسان، تِم آسان میٛٲنی کَتھ سَمجھان۔ یِمو ترٛٮ۪ن آبَن ہٕنٛز ذِکِر کٔر۔ تَمہِ ذِکرِ سۭتۍ یِم ترٛےٚ آب کٔڑِن بیوٚن بیوٚن۔ تَمہِ پَتہٕ ژورُن نر تہٕ مادٕ۔ اور یہِ چھُ نعمہٕ صٲبنٕے کمال۔ باقٕے بہٕ کیٛاہ وَنہٕ ییٖتِس بٔڑِس گُنمات سُنٛد، ییٖتِس بٔڑِس فقیٖر سُنٛد۔ بہٕ چھُس ییٚمہِ ڈیٹہِ ہُنٛد اَکھ خوٗن اَکھ۔ مگر میسیج اَکھ چھِ صرف یِژٕے یٲژ میٛانہِ طرفہٕ۔ حیات النبی صوفیہ موٗمٮ۪نٛٹ کہِ طرفہٕ چھِ اَکھ میسیج اَکھ۔ مرنَے برونٛٹھٕے مر درویشو، سر کر پننُے پان۔ یُس ییٚتٮ۪تھ چیٖز چھُ، یُس اَتھ منٛز چھُ، یُس اَمہِ منٛزٕ درٛاو، یہِ چیٖز کٔرۍتو تحقیٖق۔ باقٕے نعمہٕ صٲب گژھِ نہٕ بوٗزُن۔ نعمہٕ صٲب چھُ اَسہِ منٛز حیات، مگر گاش چھُس بہٕ۔ یہِ چھُ وٕچھُن نعمہٕ صٲب چھُ کُس۔ ادروایز اگر أسۍ شکلہِ منٛز وٕچھو، ژھانٛڈو، سُہ یی نہٕ اَتھِ کینٛہہ۔ نعمہٕ صٲبَس زانہِ سُے، ییٚمۍ نعمہٕ صٲبٕنۍ ترٛیش چیٚیہِ، ییٚمۍ شمس فقیٖرٕنۍ ترٛیش چیٚیہِ، ییٚمۍ سۄچھ صٲبٕنۍ ترٛیش چیٚیہِ۔ باقٕے حق چھَنہٕ مےٚ۔